السلام علیکم ورحمۃ اللہ، تۄہہِ سارنِین ہُنٛد ویڈیوس منٛز ویلکم ہے۔ آج مجھے برابر 7-8 رٮ۪تۍ کٹائی کرنی ہے۔ وۄستس نہٕ کانٛہہ غرض کٹائی ہُنٛد آستا ہے کینٛہہ، تِکیازِ أمِس تۭر لگتا ہے۔ 1 گھنٹے کے بعد وۄستن اوٚن وۄتھ سا بۄن کُرسی پٮ۪ٹھ، مہٕ لاگ وۄنۍ زیادٕ ہیٖرو گِری، کٹٲے میں نے مۄکلائی۔ گھر آتے ہی گرکیو اتھس کٮ۪تھ لیوَن تھمائی اور بولا، باغس منٛز جاؤ، کُلٮ۪ن گۄڈٲیی کرو۔ بیٚیہِ دوٚپُکھ، ژٕ چھُے بنیومُت زیادٕ کامہِ ژوٗر، گھر کا کچھ کام بھی کیا کرو، ورنہ ترٛاووتھ الگ۔ چلتے چلتے میرے ہاتھوں کو تۭر لگ گئی۔ یوٚتانۍ اوسُس بہٕ سونٛچان، مےٚ آسہِ ہے کانٛگٕر تہِ سۭتۍ أنمٕژ، ٹھوٗلہٕ ہنا تھاوہَس منٛز، تٔتی کرہو گۄڈٲے تہِ تہٕ بیٚیہِ کھٮ۪مہو ٹھوٗل تہِ۔ یہ دیکھیے میرے ہاتھ میں کیا ہے، اتھ ونان کٲشِر پٲٹھۍ لیوَن، اَمے سۭتۍ چھِ گُڈٲے کَرٕنۍ۔ یہِ چھا لیوَن کِنہٕ چھُ کرٛز گلُن بیٹ؟ آخر کار میں پہنچ گیا اپنے زمین پہ۔ یہاں پہ آپ دیکھ سکتے ہو، ژوٗنٛٹھۍ کُج کۭژاہ بَجہِ چھِ، تِمَن کۭتِہَن چھِ گُڈٲے کَرٕنۍ، مگر یِم چھِنہٕ سارے ژوٗنٛٹھۍ دِوان کینٛہہ۔ اگر یِم سارے ژوٗنٛٹھۍ دِہَن، بہٕ تہِ آسہٕ ہا أمیٖر نفر، مےٚ تہِ پیٚیہِ ہے نہٕ پَتہٕ رِچارجَس بٔچھُن کینٛہہ۔ اَمہِ پَتَن میں نے اپنا کام سٹارٹ کیا ہے، لٲج مےٚ کُجَن گُڈٲے کَرٕنۍ۔ أکِس کنالَس یُتھُے مےٚ گُڈٲے مۄکلٲو کٔرِتھ، لاسٹَس ووٚن مٲلۍ، یہِ نسا اوس نہٕ سون زٔمیٖن کینٛہہ، یہِ چھُ اوسمُت ہمساے سُنٛد۔ اَمہِ پَتہٕ مار وار کھا کر میں نے اپنی کُجَن گُڈٲے سٹارٹ کی۔ آدھا گھنٹہ کام کرنے کے بعد میں بیٹھ گیا نیچے، کیونکہ مےٚ کمرس واریاہ زیادٕ دگ کران اَمہِ کامہِ سۭتۍ، اوپر سے بہت زیادہ سردی بھی تھی۔ آپ لوگ سوچ رہے ہوں گے کہ یہ بہوال ہے، کامہِ ژوٗر ہے، لیکن آپ دیکھ سکتے ہو 1 گھنٹے میں میں نے کتنا کام ختم کیا۔ میرا کام دیکھ کر گھر والے بہت زیادہ خوش ہو جائیں گے، میرا استقبال کریں گے دۄدرس سۭتۍ۔ آپ لوگ ٹینشن مت لو، دۄدرسُک حصہٕ تۄہہِ تہِ واتیو گرٕ۔ بس آپ کو کرنا ایک چھوٹا سا کمنٹ، یُس ساروی کھۄتہٕ مٲرۍ موٚنٛد کمنٹ کرِ، اس کو سب سے زیادہ دۄدرس ملے گا۔ گھر کا کام کرتے کرتے تُہۍ ہیٚکِو وٕچھِتھ بہٕ کوٗتاہ یَوٕ گوٚوُس۔ جو بندہ چاہتا ہو کہ میں خوبصورت لگوں، تٔمِس پزِ گرِچ کٲم کرٕنۍ، سُہ چھُ پانے گژھان یَوٕ۔ آپ لوگ دیکھ سکتے ہو میں نے کتنا کام کیا، کۭتیاہن کُجن سۭتۍ مےٚ گُڈٲے کٔرِتھ۔ اگر مےٚ ییٖژاہ کٲم آسہِ ہے کٔرمٕژ کویتس منٛز، بہٕ آسہٕ ہا وٕنکیٚنس کٔشیٖرِ ہُنٛد بادشاہ۔ لیکن مجھے اچانک یاد آیا کہ میں کشمیر میں ہوں، بادشاہی خیال ژھٕنۍ مےٚ أتی ترٛٲیِتھ، لیوَن بٔرٕم نکھس تہٕ درٛاوُس گرٕ کُن۔ مےٚ دوٚپ گۄڈٕ کھٮ۪مو بتہٕ پھوٚلہ، تَمہِ پتہٕ پرو نٮ۪ماز تہٕ تَمہِ پتہٕ گِنٛدو کرکٹ۔